فاروق صٲب، فاروق صٲب، تَلہٕ حظ نٮ۪بر نیٖرِو، مہربٲنی کٔرِتھ نیٖرتو نٮ۪بر جلدی حظ، فاروق صٲب۔ کیٛاہ حظ دٔلیٖل؟ کیٛاہ حظ دٔلیٖل غلام نبی صٲب؟ خٲرٕے چھا؟ کیٛاہ دٔلیٖل؟ فاروق صٲب، کیٛاہ حظ وَنو، تاوَن حظ پیوٚو۔ خانٛدارِنۍ حظ پیٚیہِ بیٚیہِ واریاہ زیادٕ بٮ۪مار۔ تٔمِس حظ کٔرٕن واریاہ زیادٕ پین، بوزوا۔ نیٚچو تہِ نہ حظ چھُنہٕ گَرِ کِہیٖنۍ، تٔمۍ حظ تُل پَنُن ڈیرٕ۔ تٔمۍ حظ بَنوو ہیٚرِ کَنٮ۪تھ پانَس خٲطرٕ سُہ گَرٕ اَکھ، تہٕ سُہ حظ چھُ تٔتھۍ منٛز روزان۔ وۄنۍ نہ حظ چھُم نہٕ تۄہہِ بغٲر سہارٕ وٕنکیٚس بِلکُل کِہیٖنۍ تہِ، ییٚمِس بہٕ مدد منٛگہٕ۔ مہربٲنی کٔرِتھ کٔرۍتو وۄنۍ کُنہِ جایہِ نتہٕ گٲڑۍ۔ فاروق صٲب، بہٕ حظ تُلہٕ ہن یہِ پنٕنۍ خانٛدارِنۍ، بہٕ حظ نِمہٕ ہن یہِ ہسپتال۔ بوزوا، بہٕ حظ چھُس پریشان، راتھ کیُتھ کیٛاہ حظ کرٕ بہٕ؟ ییٚتہِ نہ حظ چھُم نہٕ گرس منٛز بیٚیہِ بِلکُل تہِ کِہیٖنۍ۔ وۄنۍ کٔرۍتو مہربٲنی کٔرِتھ کانٛہہ چارٕ کٔرۍتو، کُنہِ کِنۍ أنۍتو گٲڑۍ فاروق صٲب۔ وۄنۍ حظ نِمہٕ ہن یہِ ہسپتال تانۍ۔ غلام نبی صٲب، مہ حظ ہیٚیِو ٹینشن بِلکُل تہِ کِہیٖنۍ۔ ؤلِو حظ، بہٕ حظ گژھٕ پننِس برادرس نِش، تٔمِس حظ چھِ گٲڑۍ۔ بہٕ حظ ہٮ۪مہٕ تٔمۍ سٕے گٲڑۍ۔ بوٗزوا، پٔکِو تُہۍ گرٕ کُنُے، دِیِو تُہۍ قدمہ قدمہ تہٕ بہٕ تہِ حظ پکو تُکنُے۔ بوٗزوا، مہ ہیٚیِو ٹینشن بِلکُل تہِ کِہیٖنۍ، سُہ حظ واتہِ برابر وقتس پٮ۪ٹھ ہسپتال۔ مہ ہیٚیِو ٹینشن تُہۍ۔ ڈاکٹر صٲب، کیٛاہ حظ دٔلیٖل أمِس بھابھی جی؟ تۄہہِ حظ أمِس نظر دِژوٕ، خٲرٕے چھِ حظ؟ نہ حظ، أسۍ حظ گٔے پریشان سٮ۪ٹھاہ واریاہ زیادٕ۔ راتھ کیُتھ حظ پیٚیہِ یہِ یور اَنٕنۍ۔ بوٗزوٕ حظ، وۄنۍ ؤنۍ تو کیٛاہ دٔلیٖل؟ خٲرٕے چھَسا، فرق چھَسا؟ جناب، اَسہِ حظ کَرے پَنٕنۍ کِنۍ واریاہ کوٗشِش، سٮ۪ٹھاہ کوٗشِش حظ کَرے اَسہِ کلام اللہَس پَتھ، مگر أمِس حظ آسہٕ دۄنوَے کِڈنی گٔمژٕ خراب۔ اَتہِ نہ حظ اوس نہٕ چارٕ بِلکُل تہِ کِہیٖنۍ۔ أسۍ حظ ٲسۍ کَران وۄنۍ آپریشَنٕے تہٕ سۄ حظ گٔے مٔرِتھ، سۄ حظ گٔے راہِ حق۔ اللہ تعالیٰ کٔرِنَس مغفرت۔ بہٕ حظ چھُسو تۄہہِ معٲفی منٛگان، مگر یہِ حظ چھِ حقیٖقت۔ بوٗزوا تۄہہِ؟ دَپمو حظ فاروق صٲب، فاروق صٲب، یہِ کیٛاہ حظ اوسوٕ ڈاکٹر وَنان؟ خٲرٕے چھا أمِس میٛانہِ خانٛدارنہِ؟ دوٚپمو حظ کیٛاہ اوس وَنان، مۄکلوکھا آپریشن کٔرِتھ أمِس؟ غلام نبی صٲب، مےٚ حظ دیٖزیو معٲفی، بہٕ حظ وَنو تۄہہِ اَکھ حقیٖقت، مگر یِہوٚے حظ چھو زندگی، بوٗزوٕ حظ۔ دَپان حظ ڈاکٹر صٲب زِ تٔمِس اوس نہٕ کانٛہہ چارَے، تٔمِس ٲس پوٗرٕ کِڈنی گٔمٕژ خراب۔ دَپان حظ تٔمۍ دیُت امانت، بوٗزوا؟ ؤلِو حظ، مےٚ حظ اوسُم یِہوٚے اَکھ ڈوٚکھ وۄنۍ ییٚمہِ پَتہٕ۔ نہ حظ آیوم نیٚچوٗ بکار، کورٮ۪ن تہِ حظ کَریوم خانٛدر، مگر مےٚ حظ اوسُم یِہوٚے اَکھ ڈوٚکھ پٔتۍ کِنۍ۔ وۄنۍ گوٚوُم یہِ تہِ ترٛٲوِتھ۔ وَلہٕ حظ، یہِ زِندگی ہُنٛد سفر حظ چھُم وۄنۍ کُنہِ سٕے زٔنِس کَڑُن۔ مےٚ حظ باسیوم توتہِ کَڑو أسۍ بٲژ زٕ یہِ سفر، دۄنوَے یِکوَٹہٕ تہٕ یَکجاہ، مگر تٔمۍ تہِ حظ ترٛٲونَس یَتھ سفرَس منٛز کُنہِ سٕے زٔنِس۔ میون نہ حظ سوٗنٛچُن نہٕ بِلکُل تہِ کِہیٖنۍ۔ خٲر، یہِ اللہ تعالیٰ ہَس منظوٗر اوس، بہٕ کیٛاہ حظ کَرٕ وۄنۍ تَتھ؟ وۄنۍ حظ چھُم یہِ سفر تُلُن کُنہِ سٕے زٔنِس، سُہ حظ تُلہٕ۔ بوٗزوا؟ بب صٲبا، أسۍ کیٛاہ کَرو تٔمِس ماجہِ بغٲر؟ بب صٲبا، أسۍ نہ ہٮ۪کو نہٕ روٗزِتھ بِلکُل تہِ کِہیٖنۍ تٔمِس ماجہِ بغٲر۔ سۄ ٲسۍ أسۍ تِتھ کٔنۍ رَچھان، کیٛاہ وَنَے ژےٚ بہٕ؟ اَدٕ ٲس سۄ بٲیِس زیادٕ پَہمَتھ رَچھان، مگر تَمہِ پَتہٕ تہِ ٲس سۄ سٲنۍ موج۔ تٔمِس نہ اوس نہٕ سون گژھان برداش بِلکُل تہِ کِہیٖنۍ۔ میٛانہِ کورے، یہِ حظ چھُ سفر یُتھُے تہٕ اَتھ کیٛاہ کَرو، بوٗزتھا؟ مہ حظ سونٛچ زیادٕ بِلکُل تہِ کِہیٖنۍ۔ نہ ٲخٕر اَسہِ تہِ حظ چھُ نیرُن ییٚمہِ دُنیا منٛز۔ کانٛہہ چھُ نیران برونٛٹھ تہٕ کانٛہہ چھُ نیران پَتھ۔ بوٗزتھا؟ نہ نیرُن حظ چھُ ٲخٕر پرٛٮ۪تھ کٲنٛسہِ۔ وۄنۍ گوٚو داغ حظ چھِ روزان یَتھ دِلَس پٮ۪ٹھ، ییٚلہِ کانٛہہ پَنُن نزدیٖکٕے چھُ گژھان ترٛٲوِتھ۔ بوٗزتھا کوٗری، مگر نیرُن حظ چھُ ٲخٕر نَتہٕ ٲخٕر پرٛٮ۪تھ أکِس اِنسانَس۔ مہ سونٛچ ژٕ یوٗتاہ بِلکُل تہِ کِہیٖنۍ۔ وۄتھ کوٗری، وۄتھ کر آرام۔ دۄہ راتھ چھُو آسان صرف وَدان۔ ناے کوٗری، وۄتھ کر تانٮ۪تھ آرام تہٕ یِمَن أچھَن تہِ ہاے مِلی سکوٗن۔ بوٗزتھا؟ واے میانہِ خۄدا صٲبا، یۄس مےٚ درد یَتھ دِلَس منٛز چھُ، سُہ کٔمِس باوٕ میانہِ خۄدا صٲبا؟ یِم کورِ گژھن پگاہ تانۍ گرٕ۔ نیٚچو سُہ چھُ پننہِ خانٛدارنہِ سۭتۍ بیٚیِس گرس منٛز، تٔمۍ بنوو پانس نوٚو گرٕ۔ یوکُن چھُنہٕ کھسان تہِ وۄنۍ بِلکُل کِہیٖنۍ۔ میانہِ خۄدا صٲبا، پتہٕ چھُس یتھ گرس منٛز صرف بہٕ تنہا تہٕ کُنُے زوٚن۔ میانہِ خۄدا صٲبا، کٔمِس باوٕ بہٕ پنٕنۍ یِم دٲدۍ ژےٚ بغٲر؟ میانہِ خۄدا صٲبا، ییٚلہِ بہٕ اورٕ آسہٕ یِوان، مےٚ آسن نہ زَن یِم لَبہٕ یِوان کھٮ۪نہٕ، ییٚتہِ آسٮ۪م نہٕ بِلکُل تہِ کٕہٕنۍ تہِ۔ بب صٲب، بب صٲب، أسۍ ٲسۍ نیران وۄنۍ بیٚنہِ آز گرٕ۔ بوٗزِو، وۄنۍ حظ تھٲیزیو پَنُن خیال اَصٕل پٲٹھۍ۔ ٹھیٖک پٲٹھۍ حظ روٗزِو، أسۍ حظ اوسو یور اِنشاء اللہ یِوان، بیٚیہِ حظ اوسو دۄہَے أسۍ تۄہہِ فون کران باب صٲب، بوٗزوٕ؟ ٹٮ۪نشَن ہیٚزیو نہٕ بِلکُل تہِ کُنے کَتھِ ہُنٛد، بوٗزوٕ باب صٲب؟ اہنہِ کورِ، پوٚز ہاے چھِو تُہۍ وَنان، ٲخٕر ہاے چھُو تۄہہِ پَنُن گَرٕ۔ بوٗزوا کورِ، نہ اگر تُہۍ سُہ تہِ ترٛٲوُن یِتھَے کٲٹھۍ، سُہ گَرٕ تہِ نہ روزِ پَتہٕ ٹھیٖک بِلکُل تہِ کِہیٖنۍ۔ نہ کورِ، تُہۍ ہاے چھِو وَنان ٹھیٖک، نیٖرِوٕے گٔژھِوٕے خۄدایَس حوالہٕ۔ بوٗزوا، ٹٮ۪نشَن نہ ہیٚزیو نہٕ میون بِلکُل کِہیٖنۍ۔ بہٕ ہاے چھَس کورِ ٹھیٖک، بہٕ چھَس ٹھیٖک، میون ٹٮ۪نشَن ہیٚزیو نہٕ بِلکُل تہِ کِہیٖنۍ۔ بوٗزوا؟ دَپمو حظ سلیٖم، تَلہٕ حظ اَتہِ کٔرِو چایہِ کَپا، بہٕ حظ تھوٚکُس آز کامہِ پٮ۪ٹھ واریاہ زیادٕ۔ واے میٛانہِ خۄدا صٲبا، عادت اوسُم دۄہَے تٔمِس خانٛدارنہِ اورٕ یِتھُے ناد دیُن، تٔمِس وَنُن چایہِ کَپ کَڑ آز اورٕ۔ میٛانہِ خۄدا صٲبا، آز تہِ درٛاوُم زبانہِ منٛز تی، مگر سۄ چھَنہٕ ییٚتہِ بِلکُل تہِ کِہیٖنۍ۔ ییٚتہِ نہٕ یِمو لَبو بغٲر میٛانہِ خۄدا صٲبا کٕہٕنۍ تہِ بوزٮ۪م۔ واے میٛانہِ خۄدا صٲبا، کُس سِتَم تہٕ سفر چھُ مےٚ تُلُن کُنہِ سٕے زٔنِس۔ غلام نبی صٲب، بہٕ حظ چھُسو تۄہہِ کامہِ پٮ۪ٹھ واریاہَن دۄہَن پٮ۪ٹھ آزماوان۔ تُہۍ نہ حظ چھُو نہٕ آسان ٹھیٖک بِلکُل تہِ کِہیٖنۍ۔ اہن حظ، ٲسِو تہِ کِتھ کٲٹھۍ ٹھیٖک؟ ہمسفر اوسوٕ، سُہ گوٚوٕ ترٛٲوِتھ۔ نیٚچوٗ اوسوٕ تہٕ سُہ درٛاوٕ نافرمان۔ اہن حظ، کورِ آسوٕ تہٕ تِمَن کوٚروٕ خۄدایَس حوالہٕ خانٛدر۔ بہٕ حظ اوسُس وۄنۍ سونٛچان زِ تۄہہِ تہِ پَزِوٕ وۄنۍ بیٛاکھ خانٛدر کَرُن، تاکہِ تُہۍ تہِ روٗزِو ٹھیٖک، کیٛازِکہِ تۄہہِ نہ حظ چھُو نہٕ یَتھ گَرَس منٛز بِلکُل تہِ کٕہٕنۍ، یُس تۄہہِ سہارٕ دیِوٕ، یُس تۄہہِ پَلو 10 چھٔلِوٕ، بَتہٕ تھٲیوٕ رٔنِتھ، چایہِ کَپ أنِوٕ برونٛٹھ کُن۔ نہ حظ روٗزِو کیٛاہ حظ تُہۍ یَتھ بنٛگلَس منٛز کُنسٕے زٔنِس؟ اہن حظ، کَتھ خٲطرٕ چھُو؟ دَپمو حظ فاروق صٲب، بہٕ حظ چھُس مٲنِتھ زِ تُہۍ چھِو مےٚ برادر، تُہۍ چھِو میون اَصٕل سونٛچان، مگر کِتھ کٲٹھۍ حظ ہٮ۪کہٕ بہٕ کٔرِتھ یہِ؟ ؤنۍ تو، مےٚ حظ اوسُم پَنُن ہمسفر، تٔمِس ہیوٗ نہ حظ بَنٮ۪م نہٕ بِلکُل تہِ کٕہٕنۍ۔ بوٗزوا، سُہ حظ ٲس سۄے سلیٖم جی، یۄس میٛانہِ وَننہٕ بغٲرٕے اوس میٛانہِ دِلُک حال آسان زونمُت تٔمۍ۔ بوٗزوا، تٔمِس ہیوٗ نہ حظ بَنہِ نہٕ بِلکُل تہِ کٕہٕنۍ۔ ؤلِو حظ، بہٕ حظ تُلہٕ یہِ سفر کُنسٕے زٔنِس، مہ حظ ہیٚیِو تُہۍ ٹٮ۪نشَن بِلکُل کِہیٖنۍ، مہ حظ سوٗنٛچِو اورٕچ تہٕ یورٕچ کَتھٕ۔ ؤلِو حظ، ییٚلہِ سفرٕے چھُ تُلُن، بہٕ حظ تُلَن، بہٕ تُلَن کُنسٕے زٔنِس یہِ سفر۔